یہِ کیٛاہ چھِ گِو اوے کمپلیٖٹ، ویٖڈیو سیوٚد۔ گِو اوے چھِ ٹٲسہٕ کمپلیٖٹ۔ کیٛاہ چھِ نفر بٕتھِ کَنہِ اَسہِ۔ یہ پھنس گیا سی۔ یُس مےٚ گِو اوے وِو اوے چھِ وَنان، أمۍ سوٗزٕے نہٕ مےٚ۔ میسیج تہِ چھِ، سورُے چھِ کمپلیٖٹ ییٚتھَس، میسیج تہِ سوٗزمُت، سکریٖن شاٹ تہِ سوٗزمُت۔ میرے ساتھ انیائے ہوا ہے، میرے ساتھ انیائے ہوا ہے اور میں کسی کے ساتھ انیائے نہیں ہونے دوں گا۔ کیٛاہ چھُکھ ژٕ وَنان اَتھ مُتعلِق؟ کر چھُ سوٗزمُت؟ ییٚمہِ دۄہ یہِ کمپلیٖٹ چھُ گوٚمُت، تَمے دۄہ۔ یہِ چھُ تَمے دۄہ۔ بھاری مسٹیک ہو گیا سر، ایکدم بلنڈر ہو گیا۔ تِمو دۄیو فونو پٮ۪ٹھ سوٗزمُت أمِس تَمہِ وِزِ۔ کھُلاو انسٹاگرام۔ وۄنۍ چھُنہٕ، أمِس آسہِ سوٗزمُت، وۄنۍ کَتہِ آسہِ وٕنکیٚس مےٚ سۭتۍ؟ یہ کیا ہے؟ زوم کرو، زوم کرو، زوم کرو۔ گٹکا تھوڑا کم کھایا کرو، ٹٹوں کا کینسر ہو جائے گا۔ ژےٚ اعجاز خان۔ اعجاز۔ بیٚیہِ چھُسو وَنان، تۄہہِ چھو پَے، یَتھ وَنان قیامت کَلہٕ۔ نَسنا کوٚرُکھ تَتہِ، ڈولا وویُکھ تَتہِ، سارنہ وٲیُکھ تَتہِ۔